بس رات ناقام اسمز اجس بستي مز ونان تاتي فات بستي مز اي مشكايت دوب جيتا سيم بزرق انسان يمشي من باچن اسن نماز مستي شور دبان هس تيك مي غاريس يات بستي مز هكشت اور جپت كن بستي مشكايت دبان يم بزرق شي من لختن باچن مسجد من روب كر تو شو خرتي جي كرانس تو شو سيت كران يتس مگر امس بزرگ سن يي ترمت فكري يم سات نئی بچ سانی مسجد مز آس تیل پرزی یت امتس جناز تکیازی یہ بچ سانی مستقبل اخ گارنٹی اخ اس بزرگ اس پنژہ وری شیٹھ وری ستتھ وری کرن یہ کیا چھ امس ونو یہ ایکسپائر گومت یہ ون دپان ون زین بہ جنت مسجد مز مگر اس چھ اس اعتراض کی مگر یہ سون مستقبل سہ کس سہ یہ لکٹ بچ یم سات میں امس بچ سن حوصلہ افزائی کرو مسجد مز امس روب کرو مسجد مز زن یو سون مستقبل ات جناز پر بچن کرو حول مسجد مز بچن دیو تعلیم اور مسجدن ست کرو درسگاہ قیم مسجدن صرف پانچن وقت نمازن خطر کی بلکہ مسجدن ست ست کرو درسگاہ قیم إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدًا عبده ورسوله أرسله بالحق بشيرًا ونذيرًا بين يدي الساعة من يطع الله ورسوله فقد رشد ومن يعص الله ورسوله فقد ضل وغوى ولا يضر الله شيئا اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد أما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار قال الله تبارك وتعالى أعوذ بالله من الشيطان الرجيم وأن المساجد لله فلا تدعوا مع الله أحدا اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدني علما ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما آمين يا رب العالمين الله تعالى سجي بيش النار تعريف يم وحده لا شريك ربي ذو الجلال ونكس يك مسلمان جماعتس اكس نيخ مقصد استات يك جاي جماع قصر توفيق عطا كر الله تعالى فين پرن بارگاه مسئول سمن يتنس جهن قبول اور بیشن حمد فنا پت درود سلام برزا کی خیر انام محمد بن عبد الله صلى الله عليه وسلم عن يمساني قدرية كائنات سنز بحث اتحادي بحث رهنما بحث وط هاوك آئي اور اوه چيش پانس پتر یہ دینی حق زانان کی اتنس اس کا محفل منعقد کرو
ییٚتنَس أسۍ اللہ تعالیٰ سٕنٛدۍ تعٲریٖف کَرو تَتنَس سوزو أسۍ درود سلام برکاتِ کٔرِتھ انعام رسول کریم صلی اللہ علیہ وسلم پٮ۪ٹھ. چوٗنٛکہِ یہِ مجلِس چھِ اَکہِ خاص مُناسبت قٲیِم یِوان کَرنہٕ، غالِباً چھُ یَتھ بٔستی منٛز أکِس مسجِد شریٖفَس بُنیاد ترٛاونُک اِرادٕ. اَتھ ضِمنَس منٛز چھِ واریاہَن مُسلمانَن کیٚنٛہہ سوالات پَتہٕ، اور سُہ سوال یُس تقریٖباً سارنٕے مُسلمانَن چھُ گژھان پَنٕنِس ذہنَس منٛز پٲدٕ، دَپان اگر بٔستی منٛز مسجِد چھِ اَکھ زٕ ترٛےٚ، یہِ گَرٕ گَرٕ مسجِد بَناونٕچ ضروٗرت کیٛاہ چھِ؟ گۄڈنیُک سوال چھُ یہِ. دوٚیِم چیٖز چھُ، ییٚلہِ أسۍ اِسلامی تاریٖخَس پٮ۪ٹھ نظر ترٛاوان چھِ، ییٚمہِ مسجِد ہِنٛدِس کٲم سۄ چھِ آمٕژ وٕنکیٚس موجوٗدٕ زمانَس منٛز محدوٗد کَرنہٕ. ضروٗرت اِس بات کی ہے کہِ أسۍ ترٛاوو اِسلامی تاریٖخَس پٮ۪ٹھ نظر، یَنہٕ پٮ۪ٹھ رسول کریم صلی اللہ علیہ وسلم مدیٖنہِ مُنَوَّراہَس منٛز سُہ اِسلٲمی معاشرٕ قٲیِم کوٚر، ییٚمہِ ساتہٕ خلافت یا ییٚمہِ ساتہٕ اِسلٲمی حکوٗمت قٲیِم کٔر رسول کریم صلی اللہ علیہ وسلم مدیٖنہِ مُنَوَّراہَس منٛز، اَمی اِسلٲمی حکوٗمتٕچ گۄڈنِچ کٲم کیٛاہ ٲس؟ أسۍ چھِ غالِباً یِم چیٖز کَران اِگنور. بہرحال یُس اَسہِ وٕنکیٚس زبان زَد سوال چھُ کہِ اگر بٔستی منٛز مساجِد چھِ، یہِ الگ مسجِد بَناونٕچ ضروٗرت کیٛاہ چھِ؟ اَمہِ خٲطرٕ وَنہٕ بہٕ اللہ تعالیٰ سُنٛد فرمان کہِ رب العالمیٖن چھُ قرآنِ کریٖمَس منٛز اَمہِ مسجِد ہُنٛد بُنیٲدی مقصد سُنٛد اِشارٕ کران، وَأَنَّ الْمَسَاجِدَ لِلَّهِ، مسجِدَن کوٚر اللہ تعالیٰ ہن اکھ عظیٖم شرف عطا، یِمن مسجِدن ہُنٛد نسبت کٔر اللہ تعالیٰ ہن پانس کُن. یتھ کایناتس منٛز ذرٕ ذرٕ، یہِ آسمان ٲسِن، یہِ زٔمیٖن ٲسِن، یتھ زٔمیٖنس پٮ۪ٹھ بسن وٲلۍ انسان ٲسِن، چٔرِنٛدٕ ٲسِن، دٔرِنٛدٕ ٲسِن، کانٛہہ تہِ ذات ٲسِن، یہِ سورُے چھُ اللہ تعالیٰ سٕنٛز مِلکیت. مگر اللہ تعالیٰ چھُ بیان فرمان، وَأَنَّ الْمَسَاجِدَ لِلَّهِ، یَتھ روی زٔمیٖنَس پٮ۪ٹھ یِمن مسجِدن اللہ تعالیٰ پانس کُن نسبت کران. کیٛازِ چھِ کران؟ دراصل چھُ یِمن مساجِدن اللہ تعالیٰ اکھ عظیٖم شرف عطا کران، یُس دُنہیٖکٮ۪ن چیٖزن ہٹ کے چھُ. گوٚو یہِ دُنہیٖکٮ۪ن چیٖزن ہٹ کے یُس اللہ تعالیٰ یِمن مسجِدن پنٕنِس کُن نسبت چھُ کران، اَمہِ سۭتۍ چھُ فِکر تران کہِ اَمہِ مسجِد ہٕنٛز اہمیت، روی زٔمیٖنَس پٮ۪ٹھ یہِ کُس متبرک چیٖز چھُ ییٚمہِ ساتہٕ اَتھ پانَس کُن نسبت چھُ کران حضرت اللہ جل شانہ. ییٚمہِ ساتہٕ رب العالمیٖن بیان فرمان، وَأَنَّ الْمَسَاجِدَ لِلَّهِ، مسجِد چھِ اللہ تعالیٰ سٕنٛز مِلکیت، فلا تدعوا مع الله احدا، چاہے مسجِد ٲسِن یا مسجِد بغٲر کانٛہہ چیٖز جاے ٲسِن، یِمن خاص کر یِمن مساجِدن منٛز مہ ٲسِو اللہ تعالیٰ ہس بغٲر کٲنٛسہِ نِدا دِوان. تِکیٛازِ ساروی کھۄتہٕ عظیٖم جاے، ساروی کھۄتہٕ سۄ جاے ییٚتنَس اکھ مُسلمان پنٕنِس رۄبَس سۭتۍ مُناجات چھُ کران، ییٚتنَس اکھ مُسلمان پنٕنِس رۄبَس نِدا چھُ کران، سۄ گٔے مسجِد. اور ییٚمہِ ساتہٕ یِہے مسجِد پنٕنہِ اصلی مقصد نِش بیٚیِس مقصدَس کُن یی پھِرنہٕ، ییٚمہِ ساتہٕ مسجِد ہِنٛدِس اصلی مقصدَس نِش انحراف چھُ گژھان، تب ضروٗرت پڑتی ہے کہِ آپ کو وہ مسجِد بناونہٕ کی ضروٗرت پڑتی ہے یَتھ منٛز تُہۍ یہِ اعلان کٔرِو کہِ یَتھ مسجِد منٛز گژھِ نہٕ اللہ تعالیٰ ہَس بغٲر ناد یُن دِنہٕ کٲنٛسہِ. یہِ چھُ تُہٕنٛدِس سوالَس جواب، وَأَنَّ الْمَسَاجِدَ لِلَّهِ فَلَا تَدْعُوا مَعَ اللَّهِ أَحَدًا، مسجِد ہُنٛد یُس بُنیٲدی مقصد چھُ سُہ چھُ کہِ یَتھ مسجِد منٛز گژھِ یِنۍ صرف اور صرف عبادت کَرنہٕ حضرت رب العالمیٖن جل شانہ. ییٚمہِ ساتہٕ اَتھ عبادتَس منٛز أسۍ اَتھ اصلی مقصدَس انحراف چھِ کَران یا أسۍ چھِ اَتھ مقصدَس منٛز مِلاوَٹ کَران، نٔتیٖجہِ چھُ نیران کہِ مسجِد ہُنٛد یُس اصلی مقصد اوس
سُہ چھُنہٕ پوٗرٕ گژھان کینٛہہ. تِکیٛازِ بُنیٲدی مقصد کیٛاہ چھُ مسجِد ہُنٛد؟ بُنیٲدی مقصد چھُ مسجِد ہُنٛد اَتھ منٛز گژھِ صرف اور صرف اللہ تعالیٰ سٕنٛز عبادت کَرٕنۍ. اور اَوَے چھُ اللہ تعالیٰ بیان فرماوان وَأَنَّ الْمَسَاجِدَ لِلَّهِ فَلَا تَدْعُوا مَعَ اللَّهِ أَحَدًا. یہِ چھُ بُنیٲدی سُہ وجہ ییٚمہِ ساتہٕ مُسلمانَس ضروٗرت چھِ مسجِد گژھان کہِ بہٕ گوٚژھُس رۄیہِ زٔمیٖنَس پٮ۪ٹھ سُہ اکھ مسجِد تعمیٖر کَرُن ییٚتہِ نہٕ صرف اور صرف اکھ مُسلمان مُناجات کَرِ, ییٚتہِ نہٕ صرف اور صرف اکھ مُسلمان نِدا دی پنٛنِس رب العالمیٖنَس اللہ تعالیٰ ہَس بغٲر کٲنٛسہِ بیٚیِس مخلوٗقَس نِدا دی نہٕ کینٛہہ. اور اَمہِ پَتہٕ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ اِسلامی تاریخَس منٛز یُس اَکھ مسجِد اَکھ کٲم ٲس, دَرَصل چھِ اَسہِ آز مُسلمانو مسجِد تھٲومٕژ محدوٗد پانٛژَن وقتَن ہٕنٛز نٮ۪مازِ خٲطرٕ. اَسہِ تھوٚو پَنٕنۍ مسجِد محدوٗد پانٛژَن وقتَن ہِنٛدِ نٮ۪مازِ خٲطرٕ, مگر ییٚمہِ ساتہٕ أسۍ تاریخَس پٮ۪ٹھ نظر ترٛاوان چھِ ییٚمہِ ساتہٕ رسول کریم صلی اللہ علیہ وسلم مدیٖنے مُنوَراہَس منٛز تشریٖف اَنان, مدیٖنے مُنوَراہَس منٛز ٲسۍ رسول کریم صلی اللہ علیہ وسلمَس اِسلٲمی حکوٗمت قٲیِم کَرنہٕ خٲطرٕ مُختلِف چیلینجَن ہُنٛد سامنہٕ. گۄڈنیُک چیلینج اوس کہِ مدیٖنَس منٛز یِم باشِنٛدٕ ٲسۍ, یِم اَصلی بستی دار ٲسۍ, بالفاظِ دیٖگر وَنہٕ بہٕ کہِ تِہِنٛدِس اَتھ سَکنَس, تِہِنٛدِس اَتھ روزنَس, تِہِنٛدِس اَتھ زِراعتَس آیہِ بیٚیہِ قٕسمٕکۍ لوٗکھ یِم شریٖک بَنے. تِم کٕم ٲسۍ؟ یِم ٲسۍ مہاجِرین. اور یہِ چھُنہٕ ضروٗری کینٛہہ کہِ اَکہِ شہرٕ پٮ۪ٹھ یی اَکھ اِنسان بیٚیِس شہرَس منٛز کَرِ زِندگی بَسَر. یِمَن دۄشوٕنی ہِنٛدۍ مِزاج کیٛاہ رَلَن, یِمَن دۄشوٕنی ہِنٛدۍ خیالات کیٛاہ رَلَن, یِم کیٛاہ ہٮ۪کَن أکِس اَکھ سۭتۍ سُہ بایی چارٕ قٲیِم کٔرِتھ یُس اِسلامَس منٛز مطلوٗب اوس. یہِ اوس گۄڈنیُک چیلینج حضرت رسول کریم صلی اللہ علیہ وسلم. دوٚیِم چیلینج اوس رسول کریم صلی اللہ علیہ وسلم کہِ اَتھ معاشرَس منٛز ییٚتہِ اَنصار ٲسۍ بَسان, ییٚتہِ مہاجِریٖن ٲسۍ آمٕتۍ, ییٚتہِ مُسلمانَن ہُنٛد اَکھ مُشترکہٕ دُشمَن اوس یُس مدیٖنَس منٛز اوس قایِم, تِم ٲسۍ یہوٗد. اور اَمہِ پَتہٕ اوس مُسلمان ہُنٛد اَکھ خارجی دُشمَن یِم کُفاری قُریش ٲسۍ. یِمَن ہٕنٛدِس اَتھ دُشمنی سۭتۍ مُقابل کَرنہٕ سۭتۍ سۭتۍ اوس رسول کریم صلی اللہ علیہ وسلم برونٛٹھ کَنۍ اَکھ بوٚڑ ٹارگیٹ, سُہ گوٚو اِسلٲمی حکوٗمت قٲیِم کَرٕنۍ. زٕ چیٖز ٲسۍ واریاہ چیلینج ٲسۍ رسول کریم صلی اللہ علیہ وسلم, مگر دۄن چیلینجَن ہُنٛد کوٚر مےٚ ییٚتِنَس اِظہار. اَکھ کیٛاہ اوس؟ مہاجِریٖن ٲسۍ آمٕتۍ کَتہِ پٮ۪ٹھ؟ مکہ المکرمہ پٮ۪ٹھ. یِم کَتہِ ٲسۍ بَساوٕنۍ؟ یِم ٲسۍ بَساوٕنۍ مدیٖنَس منٛز. اور تُہۍ وٕچھِو پَنٕنِس معاشرَس منٛز ترٛٲیِو نظر, ییٚتہِ چھُ کانٛہہ گامُک شَہرَس منٛز بَسان حظ 30 ؤری 30 ؤری پَتہٕ تہِ چھِ آسان تٔمِس وَنان یہِ چھُ گامہٕ پٮ۪ٹھ آمُت حظ, وَنان چھِ حظ. اور مےٚ وٕچھ سرینگرَس منٛز واریاہ تِم اِنسان, دوٚپُکھ مےٚ چھُ اَکھ ہَمساے, دوٚپُن مےٚ حظ گٔے 30 ؤری بہٕ چھُس بَنڈپورِ پٮ۪ٹھ آمُت حظ, دوٚپُن مگر مےٚ سۭتۍ چھُ وٕنکٮ۪س تہِ سُہ اِمتِیٲزی سلوٗک گژھان. یہِ چھِ اِنسٲنی فِطرت, ہم اِسے اِنکار نہیں کر سکتے. یہِ اِنسٲنی فِطرت اَمیُک خیال تھاوُن, یہِ اوس خیال تھاوُن رسول کریم صلی اللہ علیہ وسلمَن تہِ. مہاجِریٖن آیہِ, تِم کَتھ حالتَس منٛز آیہِ مہاجِریٖن آیہِ؟ بے سرو سامان ہِنٛدِس حالتَس منٛز. تِمَن یہِ مالہٕ دولت اوس سُہ کَتہِ ترٛووُکھ؟ سُہ ترٛووُکھ مکہ المکرماہَس منٛز. تِمَن یُس جایداد سۭتۍ اوس, تِمَن یُس زِندگی ہُنٛد آرام اوس سۭتۍ, تہِ ترٛٲیِکھ سٲری کَتہِ؟ مکہ المکرماہَس منٛز. نٔتیٖجہ کیٛاہ درٛاو؟ تِمَن اوس مدیٖنَے مُنوَرَہَس منٛز یِم سٲری چیٖز ضٔروٗرت. یہِ کُس کَرِ ہا ضٔروٗرت پوٗرٕ؟ یہِ اوس مدیٖن کٮ۪ن لُکَن کَرٕنۍ ضوٚرَتھ. اور اَتھ منٛز اوس غالِب گُمان کہِ یِمَن ہٕنٛدۍ خیالات ہٮ۪کَن نہٕ کُنہِ ساتہٕ رٔلِتھ کینٛہہ, یِمَن ہٕنٛدۍ یِم مقاصِد ٲسۍ تِم ہٮ۪کَن نہٕ کُنہِ ساتہٕ رٔلِتھ کینٛہہ. رسول کریم صلی اللہ علیہ وسلمَن اوس گۄڈنیُک یِہوے چیلینج. اَمہِ خٲطرٕ یِمَن مُسلمانَن مہاجِریٖن تہٕ اَنصارَن درمیان اخوت قٲیِم کَرنہٕ برونٛٹھ یُس سِٹیپ تُل حضرت رسول کریم صلی اللہ علیہ وسلم, تۄہہِ آسیو بوٗزمُت کہِ ییٚمہِ ساتہٕ رسول کریم صلی اللہ علیہ وسلم ہِجرت کٔرِتھ گۄڈنٮ۪تھ ژایہِ کَتھ محلَس منٛز؟ قُباہَس منٛز ژایہِ. قُبا اوس سُہ محلہٕ مدیٖنے مُنَورُک یُس سُہ مکہ المکرمہ سایڈٕ گۄڈنیُک محلہٕ اوس یِوان. اَتھ محلَس منٛز آیہِ
بحثتی مہمان بنت حضرت رسول کریم صلی اللہ علیہ وسلم یم لوگ آج تان دیوان کہ تھی کیا چھو یہ مسجد بناوان دراصل چھو اکس اسلامی حکومتس قائم کرنکس گڈنچ اساس سہ مسجد تاز مے وون اس رسول کریم صلی اللہ علیہ وسلم اخ چلینج اس مدینہ منورہ مز گڈنک چلینج کہ ات دون فریقن درمیان اخوت قائم کرنی یہ ہندن مزاجن اس اخ امتزاج دن یم اس رلاون خیالات مز اور دیم چیز اس رسول کریم صلی اللہ علیہ وسلم ٹارگٹ یمن اسلامی حکومت قائم کرنی مگر تاریخ چھ گواہ کہ یم سات قباس مز کیچن دہن مختصر کیچن دہن قیام کر بحثت مہمان حضرت رسول کریم صلی اللہ علیہ وسلم قائم کیا کرو مہمان کیا کر یل چتی مہمان دون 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 یی یا چنی شہرس مزی کا مہمان امس کیا اس حدر تو وچھ رسول کریم صلی اللہ علیہ وسلم قبوکس ات علاقس مز بحثت مسلمان گڈنچ کام کران اکی مسجد ہنز بنیاد تراوان لمسجد اسس علی التقوی یعنی مسجد ہندی بنیاد ذکر کر اللہ تعالیٰ قرآن کریم مز لمسجد اسس علی التقوی یہ مسجد اس تاریخس مز اسلام گڈنچ مسجد آئی شمار کرنا یمچ بنیاد رسول کریم صلی اللہ علیہ وسلم ترو کت بنیاد پہ تقوی کس بنیاد پہ اور یہ اکس مسلمانس سمجھنک اک نقط کہ اتنس اس رسول کریم صلی اللہ علیہ وسلم اسلامی حکومت قائم کریں اتنس اس مسلمان درمیان اک باہمی اخوت قائم کریں یہ دل کت پہ رلن اس دبان شاید ما رلن دل پوس دت یا کا لالچ دت اللہ تعالیٰ کور ات انکار لو انفقت ما فی الارض لو انفقت ما فی الارض جميعا ما الفت بین قلوبهم یا رسول اللہ صلی اللہ علیہ وسلم اگر اس کائنات سوری دولت خرچ کرک چشین طاقت کی تحقق یمن ہندن دلن مز محبت پد کرت مگر اک نسخہ ہچنو اسلام بون اک حدیث اک رسول کریم صلی اللہ علیہ وسلم اس مسلمان نماز دوران صف کرنس دوران فرماوان کہ کھورس رلو کھورس لا تختلفو پانوئی مہ کرو سفس مز اختلاف اخ اکس جائے بیاک آس بیس جائے کیا فرمو فتختلف قلوبکم اگر تھی سفن مز اختلاف کرو تو ہور بن روزو یا اکس اک دور روزو فتختلف قلوبکم امی دوری سیت گسن تون دل دور دراصل چھ اک مسلمان ات حدیث سمجھان کشر پہ ون بہ اچن واٹھی لگان کھور رلونس سفس مز اکس اک سیت کھڑا گسنس ات کیا دلن ست واٹ مگر یہ دلن ہند واٹ یہ پود کرن وول حضرت اللہ دراصل چیتن سمجھن اس مسجد ہنز اہمیت کیا چھ مسجد ہنز اہمیت کیا چھ رسول کریم صلی اللہ علیہ وسلم کس چیلنج اس مسلمان اس پانوئی دل رلاوئی اور یم دل کم سے رلن یم رلن مسجد مز یم سات یہ مسلمان بیس مسلمان سیت پانچن وقتن کھڑا گس ایک ہی صف میں کھڑے ہوئے محمود ایاز نہ کوئی بندہ رہا نہ کوئی بندہ نواز اور یہ اس رسول کریم صلی اللہ علیہ وسلم ہچناوان لا تختلفو یتن صفس مز ہیور بن کریو یتن صفس مز دور دور روزیو فتختلف قلوبکم تہندین دلن مز گس اختلاف پود المیت امی چیز کہ یہ حدیث طور فکری کافرن مسلمان طور نہ کی کت پہ پتم دون ورین اس حالت وچ اس کیا ون اس آو مسلمان ون تھی تھو سا نماز مز سوشل ڈسٹنس ون اپلائی کم کور ون وول کس اس کبھی آپ نے غور کیا مے لجک پابندی یہ مسئلہ وون مے لجک پابندی اتہ گور وچو اس کیا ون اس اہل حدیث اس پن مسجد ات نقطس پہ الگ کرم یل سن مسلمان اس رلاوان کھور آج کت پہ کر مسلمان ات کٹ پنک کمپرومائز آج کت پہ ون مسلمان یہ نا چھ واجب کی یہ سنس یت منہج سے دروت وائن اس آو ون پروٹوکولس مز سوشل ڈسٹنس کرو قائم کت سوموس مز نہ کی کاندر وانس پہ نی
سال کھنس پہ کتنس مسجد مز اہن اپلائی کم کور اپلائی کور مسلمانو ات پر کر عمل مسلمانو ون کم یہ قرآن نے کہا آپ سے یہ حدیث سے ثابت ہوا اگر چے نماز مز خوف شی بسن گھر میں جا کر نماز پڑھو یہ تو نبی کا طریقہ ہے نبی سنس زمانس مز آئے یم سات خوف ہک حالات اس یہ فرمو نبی کریم صلی اللہ علیہ وسلم اگر چے خوف آشی اگر چے بارش آشی گھر میں نماز پڑھو نہ چھ کوچل کران نسا بہ پڑھے نماز پڑھے کت پٹ نماز اہن حظ مے سمجھے تو کشر پہ سمجھے تو مے اگر کس انسانس کووڈ انفیکشن آس گومت پتہ پکس یہ امی قالین پہ اس یہ ترائے پن ات یہ ترائے پن کھور اس بیاکھ سہ ترائے اتنی سجدہ افیکٹ گسس کن گسا کن تکی پٹ تو یہ فکر کن سا سوشل ڈسٹنس تھا ام سے تس گسان اس یو بادور تیل کرزی کاندر وانس پہ یہ اپلائی تیل کرزی سوموس مز بھی یہ اپلائی یل گاڑی مجھ آن اکس سیٹس پہ بہت دون سیٹن پہ بہت ترے نفر بہت یہ البیہ ام گومت وچو حدیث فرمو رسول کریم صلی اللہ علیہ وسلم لا تختلفو اختلاف ما کرو صفن مز فتختلف قلوبکم تکیاز صفن مز یم سات اختلاف گسی تہند دل تہندین دلن مز اختلاف یہ طور فکر کافر اور یہ مسلمان سمجھ کہ یم سات رسول کریم صلی اللہ علیہ وسلم مدینہ منورہ مز آئے ات تم ساروی کھت بوڑ چیلنج مکک اس آمت مہاجرین مدینک اس باشند یمن دون معاشر مز یم لوک اس آمت یمن اس اخ تال میل دن یمن اس اخ ہم آہنگی پود کرن وہ کس طرح قائم ہو سکتی ہے یہ عمومی یہ انسانی فطرت چی اور بہریت کم کرنے خطر اچھے امس بہرس ہاؤن کم مگر تیل سے امس پانس دن بہن یہ فطرت یتھے پاٹ اس مدینہ کس معاشرس مز تت کن لکن ہن یہ نفسیات سمجھن مگر تمن اس اللہ تعالیٰ ہن یہ صفت عطا کرم یؤثرون علی انفسی مگر تیل تہ کور اللہ تعالیٰ سن طرف رسول کریم صلی اللہ علیہ وسلم ات مرضس علاج کم سیت مسجد کرک تعمیر تکیاز مسجد ہند تعمیر مزہ یہ حکمت کہ مسلمان یم سات مسلمان سیت اکسی صفس مز کھڑا گسی نتیج کیا نیری ام سند دل رلن لا تختلفو فتختلف قلوبکم المیت چھ اہم چیز کہ مسلمان تری فکر یہ تر غیر مسلم فکر گو مسلمان چھ مسجد قائم کران کمی موجود مسلمان چھ امی موجود مسجد قائم کران یم سات مسلمان ات مسجد مز پانچن وقتن رلن اور یہ آس مسلمان مسلمان بوئس وچان اگر کن سات یہ مسلمان کن تکلیف سب غیر حضر روز اس گڈ پی لگان آز سان مسجد مز یہ کان یا نئی کان اگر دہن دن تیر حضر روز تاز مسلمانس آتی گومت یہ وی نماز نماز خطر گھر امس کن سات شیطان تہ تلبیس کران معمولی اختلاف گو کس مقتدی ست معمولی اختلاف گو امام ست معمولی اختلاف گو انتظام ست یہ پہ مسجد تراوان فرمو رسول کریم صلی اللہ علیہ وسلم تو چھو اہل الحدیث یہ کت وی میں بیس جائیں من سمیع النداء یم انسان بانگ بوز فلم یجب پتہ آو نو مسجد شریفس مز فلا صلاۃ لہ تمس نماز ہن کہینی یہ چھ معمولی اکس انسان اختلاف گسان مسجد انتظام ست امام ست یا کس مقتدی ست ہے ات پڑھن ہو نماز بہ کیا پڑھ امس ست نماز نہ لا تختلف فتختلف قلوبكم تشي رسول كريم صلى الله عليه وسلم هچناوان اكسي سپس من گسي مسلمان سد کڑا يم نا سات نچ مسجد شریف اس مسجد چون دل صاف گسي پھر کہاں صاف ہوگا پت کت گسي بازار اس مس گسا کاندروان اس پٹ گسا نہ بلکہ چانی خطر چھو یہ نسخے نبوی کہ يم سات مسلمان سد کھڑا گس ات سپس مس اور فرمو رسول کریم صلی اللہ علیہ وسلم یم سات مسلمان سیت اکسی سبس مز سیسا پلائی ہوئی دیوار کی طرح کھڑا ہو جائے گا اور اللہ تعالیٰ چھو یہوئی صفت پسند کأنہم بنیان مرصوص کہ یم سات مسلمان سیت کھڑا گسی ام سن دل رلی یہ دراصل اللہ تعالیٰ سن نسخہ یہ ترن اس اگر اس عقلی طور سمجھو اس ترن پھر تکیاز مسلمانس واریہ تم چیز احادیثن مز یہ نشاندہی کران رسول کریم صلی اللہ علیہ وسلم کن سات چھ انسانس فکر تران کی مگر یم چھ آسان وما ینطقو عن الہوا ان ہوا الا وحی یوحا گو مسلمان چھ مسجد قائم کران یہ صفس مز کھڑا گسان ام سیت کیا گسان مسلمانس حاصل باہمی الفت باہمی محبت اور یہ مسجد ہن سو حق حکمت سو فائدہ اس آز مساجد مز اتھ چھ یوان کی مسجد مز اس صرف پانچ وقت نماز پڑھو نی بلکہ مسجد اس نبوی دور پہ ونکس چس دورس تان آز تسجد نبوی مز علم و تدریس
تدریسچ اور علمچ درسگاہ آمت قائم کرنے حتیٰ کہ پتمن ورین مز آو حرمس خاطر اخ الگ کالج کلیت الحرم المکی کلیت الحرم المدنی ونکس مکہ المکرمہ مسجد حرامس پنن اخ کالج مدینہ منورہس مسجد نبیس پنن الگ اخ فیکلٹی مگر یہ تاریخ پر نظر تراوان تاریخ پر نظر تراوان رسول کریم صلی اللہ علیہ وسلم سند دور پہ ونکس زمانس تائیں اس یہ مسجد حرام اس یہ مسجد نبی کمی خود علم کا گہوار آج چھ مسلمان پنس بچس اگر دبوس ول درسگاہ تراؤن بچ نچی سوچ یا کور سوچ ٹیوشن بیس ملکس تھی مگر ہمسائے گری مز اس مسجد مز آ درسگاہ آمت قیم کرنا اور توفیق گسان کی حس دراصل اس معاشرس وچان یہ معاشرہ کیا گو خراب اس ظہری اسباب کن وچان مگر بطنی اسباب کیا یم سات سون بچ امی مسجد نش الگ رود بہس رات ناگامس مز اکس بستی مز ونان تت تک بستی مز آئی می شکایت دوپ یہ بزرگ انسان یم بچن آسن نماز مز تی شور دپان حس تھک مے گھر یت بستی مز ہس اور یہ پریت کن بستی شکایت دپان بزرگ لکٹ بچن مسجد مز روب کر تھی خریدی کران تھی صحت کران یتس مگر امس بزرگس چھ یہ ترمت فکر یم سات نئی بچ سان مسجد مز آس تیل پرزی یت امتس جناز تاز یہ بچ سان مستقبل اخ گارنٹی اخ اس بزرگ اس پنچا وری شیٹھ وری ستتھ وری کر یہ ومس ونو یہ ایکسپائر گومت یہ وی دپان وی زین بہت جنت مسجد مز مگر اس ست اعتراض کی مگر اس سون مستقبل سہ کس سہ لکٹ بچ یم سات نس امس بچ سن حوصلہ افزائی کرو مسجد مز امس امس روب کرو مسجد مز زن سون مستقبل ات جناز پر بچن کرو حل مسجد مز بچن دیو تعلیم اور مسجدن ست کرو درسگاہ قیم مسجد صرف پانچن وقت نمازن خطر کی بلکہ مسجد ست کرو درسگاہ قیم ایون کہ بہس اخ مقال پر رات مسجد اہمیت دپان مسجد ست بنو اخ نرسنگ ہوم اگر آج ونو کس مسلمان دپان ہے یہ شاید درمت بزنس کرنے خطر تھی وچان تاریخس مز کہ یم سات غزوہ خندقس مز سعد بن معاذ رضی اللہ تعالیٰ عنہ زخمی گو علاج کتہ اس چلان مسجد نبویس مز رسول کریم صلی اللہ علیہ وسلم کر مسجد نبوی استعمال کمی خاطر ہسپتال خاطر آج اگر مسلمانس ونو مسجد ست بنو اخ کمر یہ علاج معالجہ آسو کر دپان ہے تھی شاید دپان مسجد تہ بنو تھی بزنسس نہ یہ بزنس کی بلکہ یہ نبی سن طریقہ سعد بن معاذ رضی اللہ تعالیٰ عنہ انصار ہن سردار یہ غزوہ خندقس مز زخمی گسان امس کور آرڈر رسول کریم صلی اللہ علیہ وسلم مسلمان یہ انہوں مسجد نبویس مز اور مسجد نبویس مز اس امس علاج معالجی گسان حالانکہ یل اس وچان اگر کان انسان بیمار گس امس گس واتہ زیادہ کیئر مسجد مز کن زیادہ گری امس یہ زیادہ خیال کر مسجد ول کن گھر ول کتس کت کر زیادہ خیال گرس مزس ایون کہ اخ انسان چھ رشتہ دار گھر تھی بہان مرضس مز چی جائے کہ یہ بیہی مسجد مز رسول کریم صلی اللہ علیہ وسلم کران معاذ بن جبلس سعد بن معاذس ام سند خطر حکم یہ کت تھون یہ تھون مسجد مز گو مسجد چھ اخ سو ہسپتال یت مز اس امس مریضس ہکو کیا کرت علاج تہ کرت رسول کریم صلی اللہ علیہ وسلم سند زمانس مز اس رسول کریم صلی اللہ علیہ وسلم پان حبشی کن لکن مسجد نبویس مز کھیلن ہن اجازت دیوان آج بچے مومولی شور کر مومولی کرے مسجد مز دور اس سری مسلمان ونان ہے امس تہذیب مول مجد مت یہ رسول اللہ صلی اللہ علیہ وسلم حبشی کن لکن جنگی آلات ست گند اجازت دیوان کت مسجد نبویس مز عمر فاروق رضی اللہ تعالیٰ عنہ تہ آیا
أمۍ کَریو یِمَن منع ہے یِم کیٛاہ مسجِد منٛز گِنٛدان عمر فاروق رضی اللہ تعالیٰ عنہ ییٚمہِ ساتہٕ وٕچھ حبشِکۍ لوٗکھ عیٖذ دۄہ مسجِد نبیَس منٛز کھیل کوٗد کَران دوٚپُن ہے یہِ کیٛاہ مسجِد منٛز گِنٛدان یِم فرموس رسول کریٖم صلی اللہ علیہ وسلم عمر ہذا عیٖدُنا یہِ چھِ پرٛٮ۪تھ کٲنٛسہِ قومَس چھِ عیٖد اور سٲنۍ عیٖد چھِ یِہوٚے سانہِ عیٖدُک تقاضہٕ چھُ أسۍ دِمو مُسلمانَس مسجِدِ منٛز گِنٛدنُک اِجازت یِم چھِ مسجِد ہِنٛدۍ وظایف یِم چھِ مسجِد ہِنٛدۍ اعمال یِم اَسہِ آز اِگنور چھِ کٔرمٕتۍ أسۍ چھِ گۄڈٕ نٮ۪ماز تہِ پَران تہٕ أسۍ کَتہِ دِمو مسجِد یِم چیٖز أسۍ چھِنہٕ آزٕ مسجِد منٛز نٮ۪ماز پوٗرٕ پَران ییٚتہِ نَتہٕ چھِنہٕ پرٛٮ۪تھ کُنہِ بٔستی منٛز پانٛژھ پانٛژھ شےٚ شےٚ مسجِد مگر جُمعہ دۄہ چھَنہٕ آسان کُنہِ جایہِ جایی حظ یِہوٚے مُسلمان چھُ پَتہٕ فجر نٮ۪مازِ وِزِ لیفہِ آسان ہیوٚر ہیوٚر دِوان بٲنٛگۍ آسان وَنان حیا علی الصلاح بٲنٛگۍ آسان وَنان حیا علی الفلاح وَلہٕ سا کامیٲبی کُن مُسلمان آسان خلافت قٲیِم کَران کَتہِ لیفہِ تَلہٕ آسان واریاہ مُسلمان چھِنہ وَنان خلافت کٔرِو قٲیِم خلافت اگر قٲیِم چھے کَرٕنۍ گۄڈٕ کٔر مسجِد تعمیٖر بہٕ اوسُس راتھ دِگرٕ پَتہٕ أکِس جایہِ خۄطبَے نِکاح پَران حظ مےٚ اوس مُسلمان بوے اَکھ دوٚپُن اَسہِ حظ بَنوو یہِ مسجِد مگر مےٚ بَنٲو أکۍ پھیرکَن مسجِد سڑکہِ پٮ۪ٹھ دوٚپُن سڑکہِ پٮ۪ٹھ بَنوو اَسہِ ٲسۍ اہل حدیث پانٛژھ دَہ گَرٕ اَسہِ بَنووُکھ سڑکہِ پٮ۪ٹھ یِمَن وارٕے روزِ پنٛنہِ مسجِد منٛز گژھنَس دوٚپُن مگر بہٕ چھُس گواہ دوٚپُن صُبحَس چھُس بہٕ نیران مسجِدِ دوٚپُن اَتھ مسجِد چھِ آسان کُلُف لٔگِتھ أسۍ چھِ نٮ۪ماز پٔرِتھ یِوان اَتھ مسجِد چھِ آسان کُلُف بنٛد کٔرِتھ یہِ چھِ سٲنۍ مسجِد أسۍ چھِ بَناوان ہَستَر وٕنۍکٮ۪س مسجِد أسۍ چھِ وٕنۍکٮ۪س بَناوان کَمپِٹِشَن خٲطرٕ مسجِد نہ وَ اَن مساجِد اللہ تعالیٰ ہَن یُس اَمہِ مسجِدِ ہُنٛد اَکھ عظیٖم وظیٖفہٕ بیان کوٚر کہِ اَتھ مسجِدِ منٛز گژھِ اَکھ مُسلمان رۄبَس سۭتۍ مُناجات کَرنہٕ خٲطرٕ یُن اَکھ مُسلمان گژھِ رۄبَس نِدا کَرنہٕ خٲطرٕ اَتھ مسجِد منٛز یُن تِکیٛازِ ییٚلہِ اِنسان مسجِدِ منٛز اَژان چھُ گۄڈنٮ۪تھٕے چھُ أکِس مُسلمانَس اَتھ مسجِد منٛز اَکھ حِصہٕ مِلان سُہ کیٛاہ گوٚو أکِس مُسلمانَس چھُ اَکھ حِصہٕ مِلان یہِ چھُ سَمجان پَنُن پان دُنہیٖکٮ۪ن لُکَن ہٕنٛدِ بنٛدگی نِش چھُس بہٕ گژھان آزاد مسجِد منٛز کَس بنٛدگی کَرٕنۍ مسجِد منٛز چھُ أکِس مُسلمانَس صرف اور صرف غۄلٲمی کَرٕنۍ بنٛدگی کَرٕنۍ حضرت رۄب العالمیٖن جل شانہٗ بازرَس منٛز وَتہِ پَکان پَکان گَرَس منٛز ہیٚکہِ کُنہِ ساتہٕ أمِس احساس گٔژھِتھ کہِ بہٕ چھُس پھلٲنۍ سُنٛد غۄلام مگر ییٚمہِ ساتہٕ یہِ مسجِد منٛز یِوان چھُ أمِس چھُ اَکوے تصوُر آسان کہِ وٕنۍکٮ۪س چھِ مےٚ غۄلٲمی کَرٕنۍ وٕنۍکٮ۪س چھِ مےٚ بنٛدگی کَرٕنۍ صرف اور صرف حضرت اللہ جل شانہٗ گوٚو مسجِد مسجِد ہُنٛد اَکھ اِجتِمٲعی فٲیدٕ چھُ یہِ کہِ یہِ چھُ اِنسٲنیتَس غیرالاقی بنٛدگی نِش آزاد کَران مسجِد ہِنٛدِ وظایفو منٛز رسول کریٖم صلی اللہ علیہ وسلم ٲسۍ اَمے مسجِد نبوی پٮ۪ٹھ مُختلِف علاقَن فتح کَرنہٕ خٲطرٕ فوج سوزان فوج تیار کَران مسجِدِ نبوِیَس منٛز ییٚمہِ مسجِد ہُنٛد آز وظایف اَسہِ اِگنور چھِ کٔرمٕتۍ ییٚمہِ مساجِد ہِنٛدۍ آز یِم کامہِ آز اَسہِ نظر انداز چھِ کٔرمٕتۍ رسول کریٖم صلی اللہ علیہ وسلم ٲسۍ مُختلِف علاقَن فتح کَرنہٕ خٲطرٕ مسجِدِ منٛزٕے لشکر تیار کَران اِوٕن کہِ آز اگر مسجِد منٛز زٕ اِنسان پَنُن تنازع ہٮ۪تھ یِن دَپوکھ ہے تۄہہِ چھُو نہٕ مسجِد ہُنٛد احترام رسول کریٖم صلی اللہ علیہ وسلم ٲسۍ پنٛنٮ۪ن صحابَن ہٕنٛدٮ۪ن تنازَن فٲصلہٕ کَران کَتِنَس مسجِدِ نبوِیَس منٛز اِوٕن کہِ قرآنِ کریٖمَس منٛز چھُ اللہ تعالیٰ داوٗد علیہ السلام سُنٛد قٕصہٕ کَران بیان کہِ ییٚمہِ ساتہٕ تٔمِس محرابَس منٛز زٕ اِنسان آیہِ پَنُن تنازع ہٮ۪تھ اور أتھۍ سُنتَس پٮ۪ٹھ کٔر عمل حضرت رسول کریٖم صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ صحابَن درمیان کُنہِ قٕسمُک تنازع اوس آسان تِم تہِ ٲسۍ مسجِدِ نبوِیَس منٛز یِوان درخدمتِ رسول کریٖم صلی اللہ علیہ وسلم أکِس اِنسانَس پَزِ سُہ اہم نُقطہٕ سَمجھُن یُس یہِ مسجِد چھُ یہِ چھِ رویی زٔمیٖنَس پٮ۪ٹھ سُہ حِصہٕ آسان ییٚمیُک براہ راست تعلُق چھُ آسان آسمانَس سۭتۍ مسجِدٕ چھُ سۄ جاے رویی زٔمیٖنَس منٛز ییٚمیُک براہ راست تعلُق چھُ آسان
آسمانس سۭتۍ. تُہۍ ؤنِو کِتھ پٲٹھۍ؟ أسۍ چھِ وٕنکیٚس ییٚتیس بِہِتھ حظ. سٲنِس ییٚتنَس بیٚہنَس تہٕ آسمانَس درمیان چھا کانٛہہ تعلُق؟ تعلُق چھُنہٕ کٕہٕنۍ حظ. مگر تیٚلہِ تہِ چھُ أکِس اِنسانَس ذہنی طور آسان ہُمۍ سُنٛد تعلُق. یِتھ پٲٹھۍ مےٚ تۄہہِ ووٚن, اِنسان چھُ آسان بیٚیہِ سُنٛد مجبوٗر. تۄہہِ منٛز آسہِ کانٛہہ اِنسان, یہِ آسہِ مٔزوٗرۍ, یہِ لَگہِ ہا نٮ۪ماز پَرٕنۍ زیٖٹھ نٮ۪مازَس, وار چھُ سا. کانٛہہ آسہِ دٔسِل کٲم کَران, کانٛہہ آسہِ مُلٲزِم, یہِ یِیہِ ہا نٮ۪ماز پَرنہٕ خٲطرٕ, أمِس چھا وار, یہِ پَرِ یعنی سۄ تفصیٖل سان نٮ۪ماز, واش کٔرِتھ پَرِ ہا نٮ۪ماز. کیٛازِ أمۍ سُنٛد ذہن چھُ آسان آوُر. مگر ییٚمہِ ساتہٕ یہِ مسجِد مُسلمان اَژان چھُ, مسجِد چھِ سۄ جاے ییٚمیُک براہ راست تعلُق چھُ آسمانَس سۭتۍ. اور أمۍ چیٖزَن کیٛاہ کوٚر؟ أمۍ چیٖزَن, ییٚمہِ اِنسانَن مسجِدِ سۭتۍ پَنُن تعلُق قٲیِم کوٚر, أمۍ مسجِدِ بَنٲے تِم اِنسان, تِم اَبکٲری اِنسان یِمو دُنیاہَس قیادت کٔر. تاریخ چھِ گواہ کہِ تِم عربٕکۍ لوٗکھ یِمَن مُتعلق أسۍ پَران ٲسۍ, یِم ٲسۍ غلیٖد القلب, یعنی نامُمکِن اوس باسان کہِ زانٛہہ کَرَن یِم اِسلامٕچ تعلیٖم قبوٗل, نامُمکِن اوس باسان. یِم اِنسان اِسلامٕکۍ خوٗنی دُشمَن ٲسۍ, پیغمبر کریٖم سٕنٛدۍ خوٗنی دُشمَن ٲسۍ, مگر ییٚمہِ ساتہٕ تِم مسجِد منٛز ژایہِ, تِم کیٛاہ بَنے؟ تِم بَنے دُنہیٖکۍ قایِد, تِم بَنے دُنیاہَس منٛز اِنصاف کَرَن وٲلۍ. یہِ چیٖز چھُنہٕ اَسہِ سَمجھومُتُے حظ. ییٚمہِ اِنسانَن مسجِد منٛز تربیت حٲصِل کٔر, تٔمِس منٛز چھُ اللہ تعالیٰ تِم صِفات پٲدٕ کَران, تِم قایدانہٕ صِفات پٲدٕ کَران کہِ یِمو قایدانو صِفاتو سۭتۍ سُہ دُنیاہَس ہیٚکہِ حکوٗمت کٔرِتھ. تُہۍ وٕچھِو خُلفاے اربہَن کُن, کٔمِس خلیٖفَس اوس فیملی بیک گرٛاوُنٛڈ کہِ تٔمِس اوس مول یا بٔڈِ بَب اوسُس کانٛہہ زیُٹھ؟ ابو بکر صدیٖقو لے لو, عُمرِ فاروقَس منٛز, علی رضی اللہ تعالیٰ ہن, عثمان وٕچھُن, ژورَن خلیٖفَن منٛز چھُنہٕ أکِس خلیٖفَس تہِ نہ مولٕے اوسمُت زیُٹھ نہ بٔڈِ بَبٕے اوسمُت زیُٹھ. مگر ییٚمہِ ساتہٕ أسۍ تاریٖخَس پٮ۪ٹھ نظر ترٛاوان, یِمو اِنسانو نبیَس سۭتۍ پَنُن رِشتہٕ قٲیِم کوٚر, مگر زیادٕ وقت گُزورُکھ کَتنَس نبیَس سۭتۍ مسجِدِ منٛز. مسجِد کٔر یِمَن یۄس صلٲحیت پٲدٕ کہِ تِمو کوٚر دُنیاہَس کٔر تِمو قیادت. یِم چیٖز چھِنہٕ اَسہِ فِکرِ تٔرمٕتۍ کینٛہہ. مسجِد ہِنٛز اہمیت خٲطرٕ گژھن مقالہٕ پَرٕنۍ. اَسہِ تھوٚو مسجِد پانٛژَن وقتَن نٮ۪مازَن تانۍ محدوٗد, نٔتیٖجہٕ درٛاو کہِ أسۍ چھِ تٔتنی ییٚتنَس أسۍ 1400 ؤری برونٛٹھ, نَتہٕ ییٚمہِ ساتہٕ أسۍ پنٛنِس تاریٖخَس پٮ۪ٹھ نظر ترٛاوان. یِمو اِنسانو مسجِد سۭتۍ پَنُن تعلُق قٲیِم کوٚر, تِمو کٔر یَتھ دُنیاہَس پٮ۪ٹھ قیادت, تِمو کٔر یَتھ دُنیاہَس پٮ۪ٹھ حکوٗمت. تِکیٛازِ یہِ چھُ مسجِد اللہ تعالیٰ ہَن صِفت اومُت. مےٚ ووٚن یہِ چھِ سُہ زا یہِ چھِ سۄ جاے ییٚمیُک براہ راست تعلُق آسمانَس سۭتۍ چھُ, اور آسمانَس پٮ۪ٹھ یِم فٲصلہٕ چھِ گژھان وہ سب ہمارے سامنے عیان ہے. بہرحال بہٕ نِمہٕ نہٕ تُہُنٛد زیادٕ وقت کینٛہہ. اللہ تعالیٰ ہَس منٛگو اللہ تعالیٰ دیٖن اَسہِ یِمَن مسجِدَن ہُنٛد کما حقہٕ ہو خدمت کَرو توفیٖق. اللہ تعالیٰ دیٖن اَسہِ سُہ جذبہٕ کٔرِنۍ اَسہِ منٛز پٲدٕ کہِ أسۍ تہِ ہٮ۪مو مسجِدَن سۄے کٲم یۄس کٲم تاریٖخَس منٛز أسۍ وٕچھان چھِ مُسلمانو ہِس یِمَن مساجِدَن. اللہ تعالیٰ بَنٲیِنۍ یہِ مسجِد سانہِ خٲطرٕ, رۄب العالمیٖن بَنٲیِنۍ یہِ مسجِد سانہِ خٲطرٕ رحمتُک ذٔریعہٕ. اللہ تعالیٰ دِیِنۍ تِمَن لوٗکَن تہِ توفیٖق یِم مسجِد ہِنٛدِ تعمیٖرَس منٛز بَڑٕ چَڑھ کَر حِصہٕ چھِ نِوان. اللہ تعالیٰ بَنٲیِنۍ یہِ تُہٕنٛدِ خٲطرٕ زادِ آخرت. وآخر دعوانا أن الحمد للہ رب العالمیٖن, والسلام علیکم ورحمۃ اللہ وبرکاتہ.